آسہِ کانٛہہ، مگر نبی صٲبنِس عظمتس برابر ہیٚکہِ نہٕ گٔژھِتھ۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ یتھ منٛز یُس قوم چھُ، قومس منٛز ییٚمہِ قٕسمٕچ کانٛہہ پرابلم ٲس آسان، وقتُک نبی اوس سۄ پرابلم دوٗر کرنہٕ یِوان، تمہِ قٕسمُک توڑ انان۔ مگر وۄنۍ ییٖتو میانیو عزیٖزو، ترٛٲیِو تمام پردٕ ہوکُن، ترٛٲیِو تمام جہالتٕکۍ تِم تمام پردٕ ترٛٲیِو ہوکُن۔ مےٚ ؤنۍتو، سُہ اوس موسیٰ سُنٛد دور، تتھ تہِ اوس، سُہ اوس اکھ وقت اوس تتھ متعین۔ تمہِ پتہٕ آو عیسیٰ علیہ السلام سُنٛد دور، تتھ تہِ اوس اکھ وقت متعین۔ اور تِم نبی یِم ٲسۍ، کانٛہہ اوس یِوان کُنہِ شہرٕ خٲطرٕ، کانٛہہ اوس یِوان کُنہِ قصبہٕ خٲطرٕ، کانٛہہ اوس یِوان کُنہِ علاقہٕ خٲطرٕ، تِم ٲسۍ علاقٲیی پیغمبر۔ مگر اگر تُہۍ وٕچھُن چھُو، یُس سون ٹوٹھ پیغمبر علیہ الصلوۃ والسلام چھُ، یہِ چھُنہٕ اَکہِ خاص قومہٕ خٲطرٕ کینٛہہ، یہِ چھُنہٕ اَکہِ خاص گامہٕ خٲطرٕ کینٛہہ، یہِ چھُنہٕ اَکہِ خاص علاقہٕ خٲطرٕ کینٛہہ، یہِ چھُنہٕ اَکہِ خاص شہرٕ خٲطرٕ کینٛہہ، بلکہِ چھُ پیغمبر عالمین، یہِ چھُ تمام عالمینن ہُنٛد پیغمبر۔ یہِ نہٕ وۄنۍ یہِ دُنیاہٕے یوت کینٛہہ، یِم تہِ عالمین چھِ، تمامن ہُنٛد پیغمبر چھُ محمد۔ اور تِم ٲسۍ، ییٚلہِ تِم نبی یِوان ٲسۍ، یوٚت کال تِم حیات ٲسۍ دُنیاہَس اندر، تیُتھ کال ٲس تِہنٛز شریعت اور تَتھ پٮ۪ٹھ یِوان عمل کرنہٕ۔ تَمہِ پتہٕ تِم ییٚلہِ دُنیا منٛز نیرہن، تَمہِ پتہٕ ٲس نہٕ تِہنٛدِس شریعتس پٮ۪ٹھ عمل یِوان کرنہٕ۔ تَتھ اوس حد، تِہنٛدِس شریعتس اوس حد۔ مگر یُس پیغمبر آخر الزمان خاتم النبیین چھُ محمد رسول اللہ، لا نبی بعدی، نبی صٲبنہِ شریعت پتہٕ چھنہٕ وۄنۍ کانٛہہ شریعت۔ یہِ چھُ خاتم النبیین چھُ محمد رسول اللہ، اتھ پٮ۪ٹھ ایمان انُن چھُ اَسہِ فرض عین۔ خاتم النبیین چھُ محمد، اتھ پٮ۪ٹھ ایمان تھاوُن چھُ فرض عین۔ امہِ ورٲے چھُنہٕ چارٕ۔ یُس اتھ مُنکِر گژھِ نا، سُہ چھُ تیٚلہِ ہُہ، کُس؟ یُس نا غلام احمد قادیانی اوس، مرزایی۔ تِم چھِ دپان، تِم چھِنہٕ خاتم النبیین مانان، مگر أسۍ کیٛاہ چھِ؟ أسۍ چھِ مانان خاتم النبیین چھُ محمد، خاتم النبیین چھُ محمد، ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ کیٛاہ توٚر اَسہِ ہُتہِ فِکرِ؟ یِم نبی، یِمن ٲسۍ تِمے معجزٕ آسان، ییٚمہِ قٕسمُک دود اوس اُمتس منٛز آسان۔ دوٚیِم چیٖز تھٲیِو یاد، یُس یہِ معجزٕ ہٮ۪تھ اوس نا نبی یِوان، وقتُک نبی، اولہٕ پٮ۪ٹھ ٲخرس تام، یوٚت کال أمِس نبی سٕنٛز شریعت چالوٗ ٲس اتھ قومس اندر، تیُتھ کال اوس نہٕ اتھ معجزس ہیوٗ کٲنٛسہِ اُمتیس طاقت آسان۔ کتھ چھوا فکرِ تران؟ یوٚت کال أہنٛز شریعت ٲس جٲری و سٲری آسان کائناتس اندر، تیُتھ کال یُس تہِ اول سے لے کر آخر تک یُس سون اُمتی آسہِ ہا نا شریعتُک پابند، تِمن منٛز ہیٚکہِ ہا نہٕ یہِ طاقت ٲسِتھ۔ یہِ اوس باسان بس آسان صرف أکِس نبیَس قومس اندر۔ وۄنۍ چھُ سون پیغمبر آخر الزمان محمد۔ یِم تَمہِ ساتن چیلنجز ٲسۍ، ییٚمہِ ساتن بظٲہِر دُنیاہَس اندر ٲسۍ محمد رسول اللہ، یِم قیامت کِس صُبحس تام چیلنجز آسن، تِم چیلنج ہٮ۪کن نہٕ مُقابلہٕ کٔرِتھ نبی صٲبنٮ۪ن معجزن سۭتۍ کینٛہہ۔ یہِ چھُنہ اصوٗل، یہِ چھُنہ اصوٗل۔ یُس سیدنا موسیٰ علیہ السلامس معجزٕ اوس، تتھ سۭتۍ ہیوٚک نہٕ اُمتین مان کٔرِتھ۔ یہِ اوس چیلنج اکھ آسان، یہِ اوس آسان چیلنج اکھ۔ اور یتھ یتھ مقامس پٮ۪ٹھ اُمتی واتہِ نا قیامتس تام، ییٚمہِ اُمت چھُس بہٕ کتھ کران، ییٚمہِ دورٕچ، قیامتس تام یِم تہِ یِن، تِم کہن چھِ؟ یہِ کون قوم یی ماننہٕ؟ یہِ چھُ رسول رحمتن ہُنٛد قوم۔ اتھ قومس اندر اگر خبر کوتاہ تھوٚد تہٕ بوٚڑ آسہِ کانٛہہ، مگر نبی صٲبنِس عظمتس برابر ہیٚکہِ نہٕ گٔژھِتھ۔ وۄنۍ دیٖتو مےٚ ایماندٲری سان جواب۔ نہ قسم بخدا، اگر کٲنٛسہِ اختلاف آسہِ، علمی اختلاف، سُہ گژھِ کھڑا۔ مےٚ ؤنۍ مےٚ ژےٚ اصوٗل ؤنۍ مےٚ، قرآنٕکۍ اصوٗل ؤنۍ مےٚ۔ وۄنۍ دِتہٕ مےٚ جواب، پاسہِ خدا۔ میانہِ کِنۍ چھُ یہِ خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یُس بہٕ تٔمِس تہِ وَنان، یِم ییٚتٮ۪ن آسَن، یِم اہلِ علم آسَن، کیٛازِ علمی اختلاف کَرُن چھُ ضروٗری، یہِ چھُ ٹھیٖک، رحمت اُمتَس منٛز۔ وۄنۍ یہِ مسلہٕ گوٚو کلیئر اَسہِ۔ اکھ نبی چھُ اُمتس منٛز آسان ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ۔ اُمتی ہیٚکہِ نہٕ، اگر خبر کوٗتاہ تھوٚد تہٕ بوٚڑ آسہِ، أکِس نبیَس، پننِس نبیَس برابر ہیٚکہِ نہٕ گٔژھِتھ۔ گٔے اکھ کتھ، یہِ چھُ سارنٕے ایمانس۔ دوٚیِم کتھ، یُس یہِ نبی معجزٕ ہٮ۪تھ یِیہِ، اتھ برابر تہِ ہیٚکہِ نہٕ اکھ اُمتی کمال حٲصِل کٔرِتھ۔ چھا صحیح؟ مگر ؤنِو ایٖماندٲری سان جواب۔ از ووت اُمتی اتھ مقامس پٮ۪ٹھ، مگر چھُ قوم کُہُنٛد؟ رسول رحمت سُنٛد قوم۔ اتھ قومس منٛز روزن وٲلۍ اشخاص چھِ تِم تہِ، یِم وٲتۍ اتھ کمالس، یِم چھِ از ہٮ۪کان یہِ ؤنِتھ۔ یاد تھٲیزیو، بہٕ چھُسو کتھ اکھ ونن وول۔ از چھُ اُمتی سُنٛد طاقت اتھ مقامس پٮ۪ٹھ ووتمُت۔ اُمتین، أمۍ انسان، أزِکۍ شخصن بنٲو، نبی صٲبنہِ قومٕکۍ أکۍ نفرن بنٲو مِشیٖن اکھ۔ سُہ چھُ برونٛٹھٕے وَنان، ماجہِ ہٕنٛدِس شِکمَس منٛز چھا کوٗر کِنہٕ نیٚچوٗ؟ یہِ کٔمۍ بَنوو؟ یہِ بَنیو اِنسان، نبی صٲبنہِ قومٕکۍ أکۍ نفرن۔ اگر أمِس یہِ طاقت چھُ، نبیَس ہیٚکیٛاہ یہِ طاقت ٲسِتھ؟ ہیٚکیٛاہ یہِ طاقت ٲسِتھ؟ اگر دَپو نہ، اگر کانٛہہ دَپہِ نہ، گوٚو اَمیُک معنی اُمتی بَڑیو تیٚلہِ نبی سٕنٛدِ کھۄتہٕ۔ بَڑیوا؟ بَڑیوا؟ مگر تَوَے چھُ اہلِ سُنت والجماعتُک عقیٖدٕ یہِ۔ سون نبی تہِ چھُ زانان یہِ کٔمِس چھِ شِکمَس منٛز کوٗر پَلان، کٔمِس چھِ شِکمَس منٛز نیٚچوٗ پَلان۔ یِہوٚے گوٚو عظمت برابر تھاوٕنۍ پنٛنِس نبیَس۔ یہِ چھُنہ چیلنج؟ تیٚلہِ وَنہِ نا وٕنکٮ۪ن نفر اکھ، دَپہِ نا، تیٚلہِ چھُس بہٕ تُہنٛدِس نبی سٕنٛدِ کھۄتہٕ نعوذ باللہ تھوٚد۔ کیٛازِ تُہنٛدِس نبیَس ٲس نہٕ پَتہٕے تیُتھ کال، یوٚت کال نہٕ یہِ بچہِ تولد گژھِ ہا، تیُتھ کال ٲس نہٕ پَتہٕے تٔمِس نیٚچوٗ چھا کِنہٕ کوٗر چھِ۔ مگر بہٕ چھُسے برونٛٹھٕے ژےٚ وَنان نیٚچوٗ چھا کِنہٕ کوٗر چھِ۔ تۄہہِ چھُو حظ کَتھ مےٚ فِکرِ تَران؟ یُس یہِ معجزٕ ہٮ۪تھ چھُنہ نبی یِوان، یہِ چھُنہ تیُتھ کال آسان چیلنج، یوٚت کال أہُنٛد قوم، یوٚت کال أہٕنٛز شریعت چالوٗ۔ أسۍ چھا مانان گۄڈٕ نبی صٲبُن شریعت چھِ قیامتس تام؟ أسۍ چھا اَتھ کَتھِ پٮ۪ٹھ ایٖمان تھاوان؟ ییٚلہِ اَتھ کَتھِ پٮ۪ٹھ ایٖمان تھاوان چھِ أسۍ، لہذا یِم تہِ کمالات اُمتی حٲصِل کَرِ، یُس تہِ کمال، یۄس تہِ بُلندی اُمتی حٲصِل کَرِ نا، یا ییٚمہِ قومُک کانٛہہ شخص حٲصِل کَرِ، تِم عظمت چھِ پتھ نبی صٲبس نِش، تِم ہٮ۪کن نہٕ نبی صٲبس برابر گٔژھِتھ۔ توے چھُسو ونان، اہلِ سُنت والجماعتُک عقیٖدٕ چھُ حق عقیٖدٕ۔ اتہِ چھُ نبیَن تہِ پنُن مقام، اتہِ چھُ ؤلین تہِ پنُن مقام۔ یہِ چھُ وۄنۍ بٔلۍ بہانہٕ، لُکے ڈالو کِتھ پٲٹھۍ؟ اگر نہ یہِ تہِ ونو، یِم چھِ شرک کران، اتہِ کِتھ پٲٹھۍ؟ ژےٚ چھُے کینٛہہ نتہٕ کینٛہہ وننُے، ورنہ یُتھ توڑ اہلِ سُنت والجماعتس منٛز شرکس چھُ، تیُتھ توڑُے چھُنہٕ کُنہِ منٛز۔ سُہ گوٚو نہٕ توحیٖد مانُن، ییٚتٮ۪ن نبیَس توہیٖن گژھِ۔ سُہ گوٚو نہٕ توحیٖد مانُن، ییٚتٮ۪ن ولی پننہِ مقام نِش یِن گِراونہٕ۔ سُہ گوٚو نہٕ توحیٖد مانُن، ییٚتٮ۪ن نبی صٲبس عظمت یی کم کرنہٕ۔ نہ، نہ، تتھ چھِ ونان توہیٖن، تتھ چھِنہٕ ونان توحیٖد۔ توحیٖد چھُ بنٲنی تیٚلے، ییٚلہِ هو اللہ احدس سۭتۍ گۄڈٕ أسۍ لاگو قل۔ تبھی تو توحید بنتی ہے۔ لیکن یِم یہِ قل چھِ یژھان گۄڈٕ ژٹُن، صرف هو اللہ ونُن۔ رب چھُ دپان، تم نے مصطفیٰ کا واسطہ چھوڑ کر مجھ تک پہنچنے کا ارادہ کیا، لہذا تم چلے جاؤ، تم ذلیل و خوار ہو کر نیچے گر جاؤ۔ ییٚمۍ مصطفیٰ ترٛٲوِتھ مےٚ نِش یوٚژھ یُن، مےٚ چھُنہٕ سُہ قبوٗل۔ مجھے وہی چاہیے، مےٚ چھُ سُے قبوٗل یُس مصطفیٰ سُنٛد دامن رٔٹِتھ مےٚ نِش واتہِ۔ اللہ اکبر کبیرا۔ تہٕ بہرحال، یِموٕے بُلندیو منٛز، یِموٕے معجزو منٛز چھُ اکھ معجزٕ اکھ، سُہ گوٚو معراج۔ بوٗزِو، رب چھُ زانان یہِ معراج گوٚو کیٛازِ۔ ساروی نبیو معراج کوٚر دُنیاہس اندر، ساروی نبیو کوٚر معراج، ساروی یِم تہِ پیغمبر ربن سوٗزۍ، ساروی کوٚر معراج، مگر کوٚرُکھ زٔمیٖنسٕے اندر۔ مگر تیٚلہِ کیٛاہ ضروٗرت پیٚیہِ؟ اگر ربس دیٖدارٕے ہاوُن اوس، مگر رب ہیٚکہِ ہا نہ دُنیاہس منٛز دیٖدار رسول کریٖمس دِتھ؟ اگر نہٕ یِمن دُنیہکٮ۪ن لوٗکن، دُنیہٕکۍ لوٗکھ ہٮ۪کن دیٖدار کٔرِتھ، دُنیہکٮ۪ن لوٗکن پایہِ ہا نِندٕر رب العالمیٖن، پایہِ ہاکھ نا؟ نِندٕر پایہِ ہاکھ رب العالمیٖن، تمہِ آیہِ پایہِ ہاکھ نِندٕر، ییٚمہِ آیہِ عزیٖز علیہ الصلوۃ والسلامس نِندٕر تٔجِس پاوٕنۍ 100 ؤرِیس۔ ییٚمہِ آیہِ عزیٖز علیہ الصلوۃ والسلام پننِس ٹٲٹھِس پیغمبر علیہ السلامس تٔج ربس تٔمِس نِندٕر پاوٕنۍ 100 ؤرِیس۔ 100 وُہٕرۍ ییٚلہِ ہُشار کوٚرُن، تٔمِس باسیو، مےٚ چھُ اکھ دۄہ گوٚمُت شٔنگِتھ یا اوٚڑ دۄہ گوٚمُت شٔنگِتھ۔ کیٛاہ تٔمِس ربس چھُنا طاقت، ییٚمِس ربس نِندٕر پیٚیہِ پاوٕنۍ اصحابِ کہفن 309 ؤرِین؟ ہاں؟ یہِ چھُنہ قرآن، بہٕ چھُس نہٕ قرآن نٮ۪بر درٛاوسٕے نہٕ۔ یہِ چھُنہ قرآن؟ ییٚلہِ رۄبس یہِ طاقت چھُ، تٔمِس تٔج تتھ غارس اندر تِمن پننٮ۪ن ٹاٹھٮ۪ن 309 ؤرین نِندٕر پاوٕنۍ، تٔمِس تگہِ ہا نا کائناتس نِندٕر پاوٕنۍ، کائنات کٮ۪ن روزن والٮ۪ن نِندٕر پاوٕنۍ، تمہِ پتہٕ دی ہا سیٚدِ سیوٚد پننِس نبیَس دیٖدار دُنیاہس اندر۔ یہِ چھا کانٛہہ بٔڑ کتھ؟ رۄبس نِش ما چھِ بٔڑ کتھ؟ مگر أسۍ کرو سوال، اے سانہِ رۄبا، اَسہِ دِتہٕ جواب، اگر ژےٚ یہِ دیٖدارٕے پنُن اوسُے پننِس محبوب علیہ السلامس دیُن، مگر ژےٚ کیازِ کھولتن زٔمیٖن ترٛٲوِتھ آسمانو ہیوٚر، کیازِ کھولتن محمد رسول اللہ؟ اتھ کیٛاہ وجہ چھُ؟ دوٚپُن، نادان، ژےٚ چھے نا پتہ، زمانہٕ اوس یِنہٕ وول، زمانہٕ اوس یِنہٕ وول، زمانس منٛز ٲسۍ تِم لُکھ تہِ یِنہٕ وٲلۍ، یِم لُکھ زوٗنہِ پٮ۪ٹھ واتہن۔ یِم لُکھ زوٗنہِ پٮ۪ٹھ واتان، تِم واتان زوٗنہِ پٮ۪ٹھ پننہِ تحقیٖقہٕ سۭتۍ، تِم واتان پننہِ تمہِ بنٲومٕتہِ جہازٕ سۭتۍ زوٗنہِ ہٕنٛدِس سطحس پٮ۪ٹھ۔ تتہِ سونٛچہن، تتہِ کرہن تِم مشورٕ، وۄنۍ کیٛاہ کرو، أسۍ بسوا ییٚتہِ کِنہٕ کیٛاہ کرو؟ تِم کرہن تتہِ مشورٕ، مگر تِم ما کرہن کُنہِ ساتہٕ دعویٰ، دپہن ما أسۍ ما بڑے نبی سٕنٛدِ کھۄتہٕ؟ توے اگر تِم زوٗنہِ تام وٲتۍ، تِہُنٛد سفر چھُ محدوٗد، مگر مےٚ واتنوو برونٛٹھٕے پنُن رسول کریم توٚت، یوٚت نہٕ کٕہٕنۍ ہیٚکہِ وٲتِتھ۔ مےٚ واتنوو پنُن محبوب توٚت، یوٚت نہٕ کٕہٕنۍ ہیٚکہِ وٲتِتھ۔ گوٚو، گٔیا میٲنِس وننس تصدیٖق۔ أکِس نبی سُنٛد مقام، أکِس نبی سُنٛد معجزٕ چھُ آسان اُمتی سٕنٛدِ کھۄتہٕ تھوٚد۔ اگر اُمتیَس منٛز کانٛہہ کمال کُنہِ ساتن یِیہِ، مگر تَمہِ کمالُک چھُ آسان گۄڈَے یہِ نبی، تَمہِ کمال ہیوٚر چھُ آسان گۄڈَے أمِس نبیَس کمال دیُتمُت رۄبن۔ تِکیٛازِ کانٛہہ عام اِنسان گوٚژھ نہٕ میٲنِس نبیَس سۭتۍ مان کرُن۔ مگر توتہِ تھووُکھ رۄبن یورٕ چی مِنت۔ دوٚپنس، ہتا نادانا، ؤلِو بوٗزِو، تُہۍ ہا چھِو آز سۄ آکسیجن ماسک لٲگِتھ کھسان، ادٕ چھِو ہٮ۪کان تُہۍ اتھ خلاہس منٛز سفر کٔرِتھ، مگر ولا بہٕ ونو پننِس محبوب سُنٛد حال۔ ییٚمہِ ساتہٕ نہٕ کانٛہہ آکسیجن ماسک ٲس کینٛہہ، ییٚمہِ ساتہٕ نہٕ کانٛہہ تیز رفتار جہاز اوس کینٛہہ، تمہِ ساتہٕ توٚگ مےٚ پنُن محبوب واتناوُن مکان ترٛٲیِتھ لامکانن منٛز۔ یہِ چھُ چیلنج اکھ۔ اگر کائنات خبر کوتاہ تہِ تحقیق کرِ، کائنات خبر کوتاہ تہِ بلندی حٲصِل کرِ، خبر کۭتیاہ تیز رفتار جہاز تہِ بنایہِ، تیٚلہِ تہِ ہیٚکہِ نہٕ نبی صٲبنِس تتھ مقامس وٲتِتھ، تیٚلہِ تہِ ہیٚکہِ نہٕ نبی صٲبنِس تتھ مقامس وٲتِتھ کینٛہہ۔ گوٚو، یہِ چھُ زندگی بھر چیلنج۔ ییٚلہِ یہِ معراج چھُ اُمتس خٲطرٕ چیلنج، ییٚلہِ یہِ معراج چھُ تِمن ساینٹسٹن خٲطرٕ چیلنج، یِم زوٗنہِ پٮ۪ٹھ دپان چھِ، أسۍ گژھو زوٗنہِ پٮ۪ٹھ، زوٗنہِ پٮ۪ٹھ کرو سفر، مگر تِمن خٲطرٕ اگر یہِ چیلنج چھُ، کیٛاہ نبی صٲبُن علم چھُنہ چیلنج اُمتس منٛز؟ اگر آز ژٕ یہِ چھُکھ ونان، ژےٚ چھے کانٛہہ کٲم آسان کران، دپان چھُکھ، گۄڈٕ دِمہٕ بہٕ انٹرنیٹس نظر، بہٕ وٕچھٕ آنے والے جو 10 دن ہے، بہٕ وٕچھٕ روٗد پٮ۪نُک چھا امکان کِنہٕ تاپُک چھُ امکان، چھِنہ ونان أسۍ؟ أسۍ چھِنہ سٲری أتھۍ سۭتۍ؟ مگر ژٕ چھُکھا دپان، ہے، یہِ چھُ علم، دپان چھُکھ، یہِ چھُ علم، مگر تیٚلہِ چھا یہِ علم نبی صٲبنہِ کھۄتہٕ تہِ ہیوٚر؟ اَسہِ ہا چھُ تَوَے اہل سنت والجماعتس یہِ عقیٖدٕ۔ سون نبی اگر سونم لوٹس ونان چھُ علمہٕ کِس بُنیادس پٮ۪ٹھ کہِ امکان چھُ روٗد ہیٚکہِ پٮ۪تھ، پٮ۪تھ تہِ ہیٚکہِ، کِہیٖنۍ تہِ ہیٚکہِ نہٕ پٮ۪تھ، امکان چھُ۔ مگر میون نبی ییٚلہِ پنٕنۍ لبہِ مبارک ہلایہِ موسمس متعلق، تیٚلہِ یُس فٲصلہٕ، سُہ چھُ اٹل فٲصلہٕ آسان۔ تتہِ چھُنہٕ امکان، تتہِ چھُ اٹل فٲصلہٕ۔ تتہِ چھُ جنگِ بدرس اندر صحابن کالے یِوان وننہٕ، صحابو، غم مہٕ بٔرِو، غم مہٕ بٔرِو، آز راتس منٛز پیٚیہِ روٗد، لہذا کھۄر تھٲیِو بنٲیِتھ۔ بخاری شریفٕچ روایت۔ تتہِ چھُ صحابن یِوان کالے وننہٕ، تتہِ چھُ صحابن یِوان کالے وننہٕ، صحابو، غم مہٕ بٔرِو، تُہۍ چھِو سیٚکہِ ہٕنٛدِس مٲدانس پٮ۪ٹھ، تُہۍ چھِو سیٚکہِ ہٕنٛدِس زٔمیٖنس پٮ۪ٹھ، تُہۍ چھِو امہِ گرمی ہٕنٛدِ سببہٕ سیٚکھ چھِ تتیمٕژ، سیٚکھ چھِ یَلہٕ گٔمٕژ۔ گرمی منٛز ییٚلہِ خۄشک موسم چھُ آسان، سیٚکہِ پٮ۪ٹھ چھِنہٕ ہٮ۪کان دٔیِتھ، ما چھِ ہٮ۪کان دٔیِتھ؟ ما چھِ ہٮ۪کان دٔیِتھ؟ کیٛازِ؟ سیٚکھ چھِ کھۄرو تل ژلان۔ لہذا تُہۍ ما بٔرِو غم صحابو، اَسہِ حظ چھُ سۭتۍ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ تۄہہِ حظ چھُو خۄداے سُنٛد مدد سۭتۍ، بیٚیہِ چھُو میون مدد تۄہہِ سۭتۍ۔ تُہۍ مہٕ بٔرِو غم، تۄہہِ چھُو آز ٹوٹھ نبی فرماوان، تُہۍ کھٔنِو کھۄر۔ اَسہِ آو ہُمنٕے فصلن کھۄر، تِکیٛازِ ہُم ٲسۍ میٚژِ پٮ۪ٹھ۔ صحابی کتھ پٮ۪ٹھ ٲسۍ؟ سیٚکہِ پٮ۪ٹھ۔ ییٚلہِ روٗد پیٚیہِ، میٚژِ کیٛاہ بنہِ؟ رب۔ ربہِ پٮ۪ٹھ یِیہِ نہٕ پکنہٕ، مگر یۄس سیٚکھ چھےٚ، سیٚکھ بیٚہہِ اصل پٲٹھۍ زٔمیٖنس سۭتۍ، سیٚکہِ پٮ۪ٹھ ہٮ۪کن اصل پٲٹھۍ پٔکِتھ۔ یہِ دیُت نبی صٲبن فٲصلہٕ، یہِ دیُت نبی صٲبن کوٚر اعلان، مگر تٔمۍ ووٚن نہٕ سونم لوٹس، یِتھ پٲٹھۍ سونم لوٹس ونان چھُ امکان چھُ، نبی صٲبن ووٚن نہٕ امکان، دوٚپُن نہ، روٗد پیٚیہِ، روٗد پیٚیہِ۔